آز کرو أسۍ تۄہہِ سۭتۍ توٚملہٕ آٹِچ اکھ خاص تہٕ نایاب ریسپی شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذائقہ کشمیٖری کچنس منٛز بناوو أسۍ آز ژۄکٕرۍ۔ امہِ باپتھ چھُ مےٚ تقریباً 5 پاوٕ اوم دۄد نیُمُت۔ یِم تہِ یہِ ریسپی آسن یژھان ٹراے کرٕنۍ، تِمن پزِ ویڈیو ٲخرس تام تہٕ بیٚیہِ غورٕ سان وٕچھِنۍ۔ اتھ دۄدس منٛز کرٕ بہٕ یہِ کھنٛڈٕ ہن ایڈ تہٕ امہِ پتہٕ کرٕ بہٕ یہِ زِرۍ پھٔلۍ ہن تہِ اتھ منٛز ایڈ۔ زِرِ مزید کروس تھوڑا سا اجوائن تہِ ایڈ۔ امہِ مزید تراووس یہِ خمیٖر یُس مےٚ یتھ پیالس منٛز چھِ تھٲومٕژ بنٲیِتھ۔ یہِ چھِ کینٛہہ دۄہ برونٛٹھٕے آسان بناوٕنۍ، حالانکہ یہِ ٲس گٔمٕژ خۄشٕک۔ وۄنۍ تروو مےٚ اتھ تھوڑا سا آب قطرٕ تہٕ یہِ کرٕ بہٕ یتھ ٲٹِس منٛز ایڈ۔ خمیٖر چھِ اتھ ضروٗری آسان تراوٕنۍ۔ یِمو چیٖزو مزید چھِ اتھ منٛز یِوان گوجہِ تہِ مِکس کرنہٕ، بیٚیہِ چھِ اتھ نُنہٕ رژھِ ہنا تہِ یِوان ایڈ کرنہٕ۔ وۄنۍ چھِ پننِس مِزازس تام، أسۍ بناووا کھنٛڈٕ دار کِنہٕ أسۍ بناوو نُنہٕ دار، کِنہٕ أسۍ تراوو دۄنوَے چیٖز، یعنی کہِ نوٗن تہِ تہٕ کھنٛڈ تہِ۔ وۄنۍ چھِ مےٚ ییٚمہِ آٹہِ منٛز اتھ أڑہن أڑہن تراوٕنۍ، ہنہِ ہنہِ، اِکوَٹے نہٕ کینٛہہ۔ پتہٕ چھُ مےٚ یہِ پوٗرٕ پٲٹھۍ مِکس کرُن۔ وۄنۍ کرٕ بہٕ تۄہہِ سۭتۍ امہِ ژۄکرِچ ہسٹری شیئر۔ اتھ ژۄکرِس چھِ کینٛہن علاقن منٛز ژۄکُر تہٕ کینٛہن علاقن منٛز توٚملہٕ ووٚر ونان۔ یہِ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن مختصر علاقن منٛز بناونہٕ یِوان۔ یِتھ کٔنۍ زن آز کل چھِ کٔشیٖرِ ہٕنٛدۍ لوٗکھ نٮ۪بر گژھان تہٕ نیٚبرِم لوٗکھ چھِ کٔشیٖرِ یِوان تہٕ پتہٕ چھِ کینٛہہ ریسپی یِم پانہٕ ؤنۍ شیئر کران، تِتھے کٔنۍ چھُ یہِ ژۄکُر تہِ برونٛہہ کالہِ آمُت یور کٔمِس تام سٕنٛدِ ذٔریعہٕ۔ دراصل چھِنہٕ برونٛہہ کالہِ کاندر وان ٲسمٕتۍ، نہ چھِ کاندر ژوٚٹُے ٲسمٕژ، اس لیے چھِ ٲسمٕتۍ لوٗکھ یِمے ژۄکٕرۍ بناوان۔ پتہٕ اگر کٲنٛسہِ ژۄچہِ دٔج سۭتۍ آسہِ ہاکھ دِنۍ، تٔمِس چھِ ٲسمٕتۍ یِمے ژۄکٕرۍ سۭتۍ دِوان۔ بیٚیہِ اگر کُنہِ جایہِ سفرس منٛز آسہِ ہاکھ گژھُن، تور تہِ چھِ یِمے ژۄکٕرۍ ٲسمٕتۍ سۭتۍ نِوان، تِکیازِ اتھ ژۄکرِ چھِ یہِ خٲصیت زِ اگر یہِ اَکہِ دۄہ تھاوون بنٲیِتھ، رٮ۪تس کھٮ۪مون برابر۔ دۄہ کھۄتہٕ دۄہ چھُ اَمیُک ٹیسٹ ہُران، بیٚیہِ چھِ یہِ دۄہ کھۄتہٕ دۄہ سافٹ گژھان۔ یوٗتاہ یہِ یٔژ کول گژھِ، تیوٗتاہ چھِ بِسکِٹٕکۍ یا کیکٕکۍ پٲٹھۍ یہِ مورنہٕ یِوان تہٕ بیٚیہِ چھُ باسان زَن چھِ کیکٕے کھٮ۪وان۔ یپٲرۍ کِنۍ کوٚر مےٚ اوٹ تہِ اَصٕل پٲٹھۍ مِکس، وۄنۍ تھوٚو مےٚ اَتھ ٹھان تہٕ یہِ چھُ مےٚ وۄنۍ 12 گٲنٛٹَن تھاوُن ریسٹَس، پٮ۪ٹھٕ چھُ مےٚ اَتھ تھاوُن کینٛہہ پَلو۔ 12 گھنٹو بجایہِ لٔگۍ مےٚ یَتھ 14 گھنٹہٕ، تِکیٛازِ مےٚ ٲس ویٖڈیو بناوٕنۍ۔ وۄنۍ چھِ مےٚ یَتھ بیٚیہِ کینٛہہ چیٖز کَرٕنۍ ایڈ۔ یہِ ترٛٲو مےٚ گۄڈٕنٮ۪تھ لیٚدرِ رَژھِ ہنا۔ زیُر چھِ مےٚ باسان اَتھ گوٚو کَم پَہَن، اس لیے ترٛاوٕ بہٕ اَتھ زِرۍ پھٔلۍ ہنا تہِ بیٚیہِ تہٕ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ تِلہٕ قطرٕ اَکھ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ اَتھ تھوڑا سا آبہٕ قطرٕ ہنا تہِ، تِکیٛازِ اوٹ چھُ آسان مۄٹیومُت، یہِ گژھِ نارمل گژھُن۔ یہِ لیٚدٕر تہٕ تیٖل چھِ ضروٗری وٕنکیٚنٕے ایڈ کَرُن اَتھ ٲٹِس، یعنی کہِ ریسٹہٕ پَتہٕ، تِکیٛازِ اگر أسۍ گۄڈَے یہِ لیٚدٕر تہٕ تیٖل کَرو اَتھ منٛز ایڈ، تیٚلہِ چھَنہٕ ٲٹِس اَصٕل پٲٹھۍ فرمنٹیشن گژھان کینٛہہ۔ ژۄکرِس مُتعلِق چھِ مےٚ تۄہہِ سۭتۍ بیٚیہِ تہِ کینٛہہ ٹِپٕس شیئر کَرٕنۍ۔ اوٹ کوٚر مےٚ پوٗرٕ پٲٹھۍ مِکس تہٕ وۄنۍ دِژ مےٚ یَتھ تاوِ آبہٕ لَو ہن، تِکیٛازِ تٲو گژھِ نہٕ زیادٕ گرم آسٕنۍ کینٛہہ۔ تٲو کٔر مےٚ صاف تہٕ وۄنۍ چھُ مےٚ ترٛاوُن اَتھ منٛز تِلہٕ قطرٕ۔ تُہۍ وٕچھتو بہٕ کِتھ کٔنۍ بَناوٕ ژۄکٕرۍ یا توٚملہٕ ؤرۍ۔ وۄنۍ چھُ مےٚ تُلُن ٲڑ چونچہٕ اکھ، یہِ چھُ مےٚ منٛزس ترٛاوُن سیوٚدُے اَتھ پٮ۪ٹھ۔ اَتھ چھُنہٕ پھش وش دیُن کِہیٖنۍ۔ پٮ۪ٹھٕ چھِ اَتھ تھاوُن ٹھان تیٖتِس کالَس، ییٖتِس کالَس یہِ پوٗرٕ پٲٹھۍ تیار یِیہِ۔ مگر اوٚکژٲرِس چھِ تھاوٕنۍ یا گیسَس لو فٕلیم۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، ژۄکُر گژھِ بالکل یُتھُے بَنُن۔ وۄنۍ بَناوٕ بہٕ یِتھَے کٔنۍ باقی کینٛہہ ژۄکٕرۍ تہِ، تہٕ تَمہِ پَتہٕ کَرٕ بہٕ ژۄکرٮ۪ن ہُنٛد کَلَر چینج۔ یِم ژۄکرِ بَناونہٕ باپَتھ ٲس مےٚ پیٖر احسن صٲبَن فرمٲیش دِژمٕژ۔ تِہِنٛز فرمٲیش پوٗرٕ کٔرِتھ رَنٛزنوو مےٚ تِہُنٛد دِل۔ مےٚ چھِ وۄمید زِ تِم تہِ رَنٛزناوَن میون دِل۔ میون دِل رَنٛزناونہٕ باپَتھ چھِ تِمَن یہِ ویٖڈیو پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ شیئر کَرٕنۍ۔ ژۄکرٮ۪ن منٛز ہٮ۪کو أسۍ اَمہِ تِلہٕ بجایہِ گٮ۪و یا تھٔنۍ تہِ استعمال کٔرِتھ۔ تاوِ پٮ۪ٹھ تِلہٕ قطرٕ ترٛاونہٕ سۭتۍ یا تھٔنۍ یا گٮ۪و پیوٗنٛت ترٛاونہٕ سۭتۍ چھُ یہِ ژۄکُر بالکل اَصٕل پٲٹھۍ وۄتھان۔ یوٚدوَے برٛونٛہہ کالہِ یہِ ژۄکُر بَڑٕ چاوٕ سان چھِ ٲسمٕتۍ بَناوان، تَتہِ چھِ اَزکَل تہِ گوٲہی یِوان زِ لُکھ چھِ بَجہِ عیٖز پٮ۪ٹھ سٮ۪ٹھٕے چاوٕ سان یہِ ژۄکُر بَناوان کینٛہَن علاقَن منٛز۔ یعنی کہِ تِمَن اگر وٕنکیٚنٕچ کۭژاہ تہِ بیکری ژوٚٹ آسہِ، مگر یہِ رٮ۪وٲیتی ژۄکُر چھِ تِمہٕ ضروٗری بَناوان، یہِ گژھِ تِمَن ضروٗری آسُن۔ تہٕ یَپٲرۍ کِنۍ ترٛاوٕ بہٕ سَماوارَس تیٚنٛگلہٕ ہن تہِ، تِکیٛازِ ژۄکَر چھِ گرما گرم نُن چایہِ سۭتۍ نوش کَرٕنۍ۔ یِمَن تہِ علاقَن منٛز ژۄکَر چھِ یہِ بَناونہٕ یِوان، تَتِکۍ مُختٔلِف لُکھ چھِ مُختٔلِف طریٖقو یِمہٕ ژۄکٕرۍ بَناوان۔ یعنی کہِ کینٛہہ لُکھ چھِ واریاہَس کالَس یہِ اوٹ کھُمبَس تھاوان، ییٚمہِ سۭتۍ یِم واریاہ ژوٚکۍ چھِ بَنان۔ سُہ چھُ تِمَن پَنُن مِزازٕ۔ البتہ بہٕ وَنہٕ یہِ کَتھ زِ اگر تۄہہِ شوق چھُ ژۄکٕرۍ بَناونٕکۍ، صرف ٲسۍزیو 12 گھنٹَن اوٹ تھاوان فرمنٹیشنہٕ خٲطرٕ۔ زیادٕ کھۄتہٕ زیادٕ چھِ وۄنۍ کُنہِ ساتہٕ آوریر لَگان، 14 گھنٹہٕ علاوٕ گژھِ نہٕ گژھُن۔ برٛونٛہہ کُن کَرٕ بہٕ تۄہہِ سۭتۍ اَتھ مُتعلِق بیٚیہِ تہِ کینٛہہ ٹِپٕس شِیر۔ البتہ یَپٲرۍ کِنۍ چھُ مےٚ بیٖٹ روٗٹ ترٛوومُت یَتھ آبہٕ قطرَس منٛز تہٕ اَتھ کوٚڑ مےٚ کَلَر۔ أکۍ وِورَن اوس سوال کوٚرمُت زِ مَولہِ کِتھ کٔنٮ۪تھ چھِ کَلَر کَڑان۔ مَوَل چھِ یِوان گرم آبَس منٛز تھاونہٕ، پٮ۪ٹھٕ چھُ یِوان تَتھ تھاونہٕ ٹھان، کَمٕے گرم آب قطرٕ ہن، ییٖژاہ مَوَل آسہِ، یوٗتاہ رنٛگ ضوٚرَتھ آسہِ، تَمے مقدار حِساب چھِ یِوان ترٛاونہٕ تہٕ پَتہٕ چھُ تَتھ تہِ اَمی طریٖقہٕ رنٛگ نیران۔ یہِ بیٖٹ روٗٹ اَتھ منٛز ایڈ کَرُن چھُنہٕ ضروٗری کینٛہہ، البتہ مےٚ کوٚر یہِ اَمہِ موٗجوٗب اَتھ منٛز ایڈ، مےٚ دوٚپ بہٕ بَناوَکھ کینٛہہ ژۄکٕرۍ بیٚکہِ کَلرٕکۍ۔ برٛونٛہہ کالہِ چھِ تِتھَے کٔنۍ ٲسمٕتۍ بَناوان، یُس مےٚ گۄڈٕنٮ۪تھ تۄہہِ سۭتۍ شِیر کوٚر، جسٹ لایِک یہِ ژۄکُر لیوٚدُر لیوٚدُر۔ وۄنۍ وَنہٕ بہٕ تۄہہِ زِ ژۄکُر کیٛازِ گژھِ نہٕ 12 یا 14 گھنٹو علاوٕ ریسٹَس تھاوُن۔ اگر اَتھ ٲٹِس اَمہِ کھۄتہٕ زیادٕ أسۍ ریسٹ دِمو، نیچرلی یہِ اوٹ ژۄکہِ نا، تہٕ پَتہٕ چھُ یہِ واریاہ ژوٚک گژھان، یُس نہٕ سٲنِس مِزازَس یا وٕنکیٚنٕچ یُس نوجوان پُے چھِ یا وٕنکیٚنٕکۍ بَچہِ چھِ، یِہِنٛدِس مِزازَس وَیوُن بَنہِ نہٕ سُہ کِہیٖنۍ۔ اس لیے گژھِ نہٕ اَتھ زیادٕ ریسٹ دیُن کِہیٖنۍ، تہٕ اَدٕ چھُ یہِ سٲنِس مِزازَس وَیوُن کیٛاہ بَڑٕ مَزٕدار گژھان۔ تُہۍ چھِو وٕچھان زِ بیٖٹ روٗٹُک کَلَر ٲٹِس منٛز ایڈ کَرنہٕ پَتہٕ کیُتھ کَلَر چھِ ژۄکرٮ۪ن گژھان۔ کینٛہہ وِورو اوس مےٚ سوال کوٚرمُت زِ تِمَن چھِ پَنٕنۍ چویِس کُنہِ جایہِ رِشتہٕ کَرنَس۔ یِم ٲسۍ زٕ ترٛےٚ سوال مےٚ آمٕتۍ کہِ نہ چھِ لٔڑکہٕ سٕنٛدۍ گَرِکۍ مانان تہٕ نہ چھِ لٔڑکی ہِنٛدۍ گَرِکۍ مانان۔ یِمَن اگر بہٕ مَشوَرٕ وَنہٕ، مےٚ چھِ پَتہ یِم مانَن نہٕ میون مَشوَرٕ کِہیٖنۍ۔ وۄنۍ گوٚو، پھر بھی وَنہٕ بہٕ یِمَن کینٛہہ کَتھٕ۔ ویسے وَنیو مےٚ یِمَن فیس بُک میسنجرَس پٮ۪ٹھ کٔرۍتو میسیج، تہٕ تَتٮ۪تھ وَنہو بہٕ تۄہہِ مٔزیٖد تہِ کینٛہہ کَتھٕ۔ ییٚتٮ۪ن ہٮ۪کہٕ بہٕ یِہوٚے کَتھ ؤنِتھ زِ اگر مٲلِس ماجہِ ہُنٛد عزت بچاونہٕ باپتھ کُنہِ ساتَن پنٛنٮ۪ن شوقَن ہٕنٛز قۄربٲنی پیٚیہِ دِنۍ، سُہ چھِ بٔڑ عبادت۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ یہِ کَتھ تہِ زِ یِم گَرٕکۍ زِٹھۍ چھِ آسان، یِم چھِ آسان تجرُبہٕ کار، یِمَن چھُ آسان نظریہ، یِم چھِ دوٗر اندیش آسان، یِمَن چھُ پَتہ آسان أزکہِ کُنہِ معاملہٕ سۭتۍ کیٛاہ گژھِ پگاہ۔ یِمَن چھِ آسان تجرُبہٕ زِندگی ہُنٛد، تہٕ یِمو چھِ زِندگی منٛز تلخی آسان وٕچھمٕژ۔ تَمہِ کِنۍ اوس بہتر کہِ زِٹھنٕے ہُنٛد مشورٕ مانہو۔ یَپٲرۍ کِنۍ وٕچھِو تُہۍ زِ ژۄکٕرۍ، ژۄکہٕ ؤرۍ یا توٚملہٕ ؤرۍ کِتھۍ چھِ بَنان۔ وۄنۍ کَرو بسم اللہ کٔرِتھ یِمَن ٹیسٹ۔ ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، بیل آیکَن کٔرۍتَن پرٛٮ۪س تہٕ آل کٔرۍتَن سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تِمَن تامَتھ بر وقت۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ تِمَن تہِ واتہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن بر وقت۔ فی الحال کَرو أسۍ وۄنۍ ژۄکرٮ۪ن ٹیسٹ، بسم اللہ کٔرِتھ۔ سۭتی کَرٕ بہٕ تِمَن سارنٕے وِورَن ہُنٛد تہہِ دِل شُکریہ، یِم سٲنۍ ویٖڈیو چھِ لایِک کَران تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ چھِ شِیر کَران، جان جان کومٮ۪نٛٹ کٔرِتھ چھِ ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ ماشاء اللہ، ماشاء اللہ۔ ژۄکرٮ۪ن تہٕ نُن چاے ہُنٛد تُل اَسہِ لطف تہٕ سۭتی کوٚر اللہ تعالیٰ سُنٛد شُکُر ادا، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژٕ چھِ نوش کرناوان۔ پننہِ صحتُک ٲسۍزیو خیال تھاوان، خۄش روٗزِو، خۄشحال روٗزِو۔ انشاء اللہ الرحمن یِمو آیندٕ نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔